پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 75 ؤری گٔے پیٖٹھۍ یتھ ریاستس پٮ۪ٹھ چھُ بھارتُک جبری قبضہٕ نہ صرف برقرار، بلکہ بھارتُک 10 لچھ کھۄتہٕ زیادٕ ہتھیار بند فوج چھُ جدید ہتھیارو سۭتۍ لیس، خصوصی اختیاراتو سۭتۍ لیس، ییٚمہِ ریاستہٕ کِس قریباً 1 کرور عوامس زیر کرنٕچ مجرمانہٕ تہٕ غٲر انسٲنی کوٗشش جٲری تھٲوِتھ۔ مگر امہِ باوجود چھُ دُنیا زانان کہِ کٲشُر عوام چھُ پننہِ آزٲدی ہٕنٛدِس مطالبس پٮ۪ٹھ آز تہِ کاربند۔ کٲشُر عوام چھُ یہِ آش تہٕ اُمید تھاوان کہِ عالمی ضمیر سپدِ اکہِ وقتہٕ بیدار، کٲشرِس عوامس کرِ ڈکھ تہٕ مدد تِمن عالمی قوانینن تہٕ قراردادن تحت، یِمن منٛز یہِ ماننہٕ اوس آمُت کہِ کٲشُر عوام کرِ آزادانہٕ طور پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ۔ عالمی برادری چھِ یہِ زانان کہِ بھارتٕکۍ فاشسٹ حکومتن نریندر مودی سٕنٛدِس قیادتس منٛز مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز آرٹیکل 370 یا 35A ختم کٔرِتھ یہِ کوٗشش کرٕنۍ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہُنٛد یُس خصوصی درجہٕ بھارتی ٲییٖنس تحت تسلیم اوس آمُت کرنہٕ، سُہ ختم کٔرِتھ گژھِ کٲشُر ذہنی طور یہِ ماننہٕ خٲطرٕ مجبوٗر کہِ تس چھِ بھارتٕچ غلٲمی قبوٗل کرٕنۍ۔ مگر ییٚلہِ 3.5 ؤرِیو پٮ۪ٹھ چھُ دُنیا وٕچھان کہِ کٲشُر یہِ ماننہٕ خٲطرٕ تیار چھُنہٕ کہِ بھارتی فوجن چھُ وۄنۍ حکوٗمت چہِ پالیسی تحت کٲشرٮ۪ن خلاف ظُلم و جبر تہٕ غٲر ٲیٖنی حربن تحت یچھ پالیسی منٛز تیزی أنمٕژ۔ امہِ باوجود چھُ کٲشرٮ۪ن ہُنٛد یہِ ونُن کہِ بھارت آسمانس آب کھالنٕچ کۭژاہ تہِ مجرمانہٕ کوٗشش کرِ، أسۍ روزو پننٮ۪ن زُوَن گِنٛدان، مگر أمِس غٲصبس خلاف تھاوو أسۍ پنٕنۍ یہِ مُقدس جدوجہد توٚتامتھ جٲری، یوٚتامتھ نہٕ سٲنۍ ریاست امہِ جبری تہٕ سامرٲجی تسلط نِش آزاد سپدِ۔ ضرورت چھِ ییٚمہِ کتھِ ہٕنٛز کہِ عالمی برادری یِیہِ برونٛٹھ کُن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس سنگین صورتحالُک نِیہِ جٲیزٕ، ییٚتہِ بھارتٕکۍ فاشسٹ رجیمن ظُلم و جبرٕکۍ نٔوۍ سیاہ ریکارڈ قٲیِم چھِ کٔرمٕژ، یۄس ریاست أکِس بٔڑِس جیلس منٛز تبدیل چھِ آمٕژ کرنہٕ، ییٚتہِ کٮ۪ن لُکن ہٕنٛدۍ بُنیٲدی انسٲنی حقوٗق پامال چھِ آمٕتۍ کرنہٕ۔ ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ بھارت یِیہِ یِمو یچھ تہٕ مجرمانہٕ اقدامو نِش پتھ رٹنہٕ، تاکہِ کٲشرِس عوامس میلہِ سُہ حق یُس عالمی سطرس پٮ۪ٹھ ماننہٕ چھُ آمُت۔ کٲشُر عوام کرِ پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ۔